ییٚلہِ تہِ پۄہرُک ژٔنٛدٕر اوس نیران، یُس یہوٗدۍ سُنٛد یہِ جوان، یُس قدُر قامت سٮ۪ٹھاہ اوس، یُس بہادُر اوس، یُس خۄش شکیٖل اوس، یُس خۄش گُفتار اوس، یُتھُے یہِ پۄہرُک ژٔنٛدٕر اوس وٕچھان، ییٚتہِ اوس یِوان دۄہہِ دۄہہِ سۭتۍ جوان۔ دَپان، ییٚلہِ امام حسین عزادٲری اوس کران، اَمہِ محب بستی منٛز، ییٚلہِ بُزرگانو وُچھ، یہِ چھُ جوان، أمِس چھُ قد تہِ سٮ۪ٹھاہ، یہِ چھُ خۄش کردار، یہِ اوس یِوان أمِس سۭتۍ دِوان علم جناب عباس۔ یہِ اوس دِوان جناب عباس۔ کوٚرُکھ تسُنٛد مول موج خبردار۔ أمِس یہوٗدۍ جوان سٕنٛدِس مٲلِس ماجہِ نِش گٔے یہوٗدۍ کینٛہہ۔ دوٚپُس، چون اولاد چھُ گژھان دۄہہِ دۄہہِ سۭتۍ امام حسین عزادار۔ لہذا یہِ گژھِ نہٕ تور گژھُن۔ وۄنۍ حظ مہٕ گژھ، نہ حظ۔ مےٚ چھُ اِرادٕ ییٖتِس وقتَس بہٕ زِندٕ چھُس، بہٕ تُلہٕ تیٖتِس وقتَس عباس، جناب عباس سٕنٛز علم۔ دَپان کران یِکوَٹہٕ مشورٕ تِم مکارو، ژَٹنَس دۄنوَے کُلۍ تِم۔ دَپان رُکُتُے جوان۔ دَپان أمِس کٔرۍ کُلۍ جُدا۔ دوٚپُس، ییٚتٮ۪ن اَتھٕ تُلَکھ ژٕ علم۔ یِمو اَتھو ژٕ علم اوسُکھ تُلان، تِم کُلۍ کٔرِتھ ژےٚ اَسہِ جُدا۔ ترٛووُکھ کُلۍ مِسکیٖن۔ دَپان ترٛوو ترٛٲوِتھ زِندان۔ اللہ شریٖف۔ یَس مےٚ ہسا ووتُے بس عزادارو، ییٚمہِ ساتہٕ یہِ جوان چھُ وَنان، ہے آگہٕ میٛانہِ، مےٚ چھُ یہِ پننہِ پرنُک پھیران، اما آگہٕ میٛانہِ، مےٚ بوٗز ارمان تی چھُم پھیران۔ اللہ اکبر، بہٕ اوسُس تُلان چون سرخان۔ اگر پوران، پوران، پوران۔ ہے، وَن حظ، وَن ژٕ، وَن ژٕ۔ مگر مےٚ چھُنہ چٲنۍ ارمان کَرُن، صافس اندر سُہ دیٖن جان۔ اوس کھالان خوٗنہِ بابا۔ بس، وقت مۄکلیو نا، صافس منٛز وٕچھ اکھ سوال۔ صافس منٛز چھُ اکھ سوال یِوان۔ اوس کھسان شاہ سوار، لٲگِنس دۄنوَے گُرۍ زَرِ۔ تُہۍ کم حظ چھِو؟ دوٚپمَس، ژٕ ہسا چھُکھ عباس علیہ الصلوۃ والسلام۔ دوٚپمَس، نہ حظ، یہِ حظ چھُ جوانو، جناب زہرا یہِ حظ چھُ مےٚ حظ وُچھ نہٕ تَتہِ کینٛہہ۔ حسبا، دوٚپمَس، کیٛاہ؟ دوٚپمَس، یہِ حظ آوُس، تَتھ وُچھ ژےٚ شرم۔ یہِ چھِ یِمے جناب عباسن یَس ییٚتہِ ہاے خاتس تہِ تھاوناوان۔ ییٚلہِ جناب عباسس اوس۔ بس آخری جملہٕ کر حظ۔ آخری جملہٕ کر حظ یہِ۔ دَپان تُہۍ یہِ پَتہٕ ووٚنمُت۔ بٕے گوس عباس علی، ژٔتۍ مٕتۍ شعر۔ یِمے عباس کٔرۍ ہم جناب۔ اللہ اکبر۔ مولا، یہِ اوس بوٗزمُت۔ تۄہہِ چھَو شانہٕ کٔرمٕژ۔ مولا، اَمہِ لَٹہِ تُلِو نا یہِ ژادر تھوٚد۔ وۄنۍ جناب عباسَن تُج یہِ ژادر۔ مولا، یِم کِتھ پٲٹھۍ زَن تھاوو؟ یِمے ہوا کٔرۍ ہم جدا۔ یِمے ہوا اگر نہٕ تکبیٖر۔ سٕنٛدۍ وۄنۍ چھِ۔ اَکھ علی اکبرس کیٛاہ وَنہِ؟ تٔمِس آو سیٖنے مُبارک۔ أکِس أکِس کیٛاہ وَنہِ؟ اللہ اکبر، دوٚپنَس، مولا، مےٚ وَن نا مہراز قاسمَس کیٛاہ وَنہِ؟ فرماوان چھُ جناب عباس، تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر۔ مولا، مےٚ وَن جناب مہراز قاسمَس کیٛاہ؟ آپ امام۔ دوٚپنَس، ییٚلہِ آگہٕ درٛاو، حضرت قاسمٕنۍ بنٛد اوس عبایہِ منٛز سۄران۔ ییٚلہِ یِم بنٛد أنِن سۄمبرِتھ، یِم ترٛٲیِن مہراز قاسمٕنۍ بیٚیِس برٛونٛہہ۔ دوٚپنَس، رَٹُن پَنُن مہراز۔ یہِ موج ؤژھٕس آگہٕ میٛانہِ، میون مہراز اوسا یوٗتاہ لۄکُٹ۔ کیٛاہ کَرِ یہِ موج؟ مہراز چھُس نا 12 دۄہ ژور۔ دَپان أمہِ ماجہِ کیٛاہ کوٚر؟ حضرت قاسمٕنہِ کُلۍ زٕ رٔٹِتھ۔ کیٛاہ تُہۍ ؤنِو؟ کیٛاہ تُہۍ ؤنِو؟ ودان، بہٕ وٕچھے یہِ کِژھ رَٹہٕ ماز۔ بہٕ ہسا وٕچھے یہِ کِژھ رَٹہٕ ماز۔ مہراز میانیو۔ یا بابس کُس کُس مہراز ووت مےٚ؟ یا سا ارمان تھٲے تھمو۔ چٲنِس مٲنٛزِ خانس میون۔ میون ملال گژھی مون۔ موج لٔجیو موج لاگنَے، کوٚر ہے مزار۔ سرو، سرو، مہراز۔